دَپان ییٚمہِ ساتہٕ ژےٚ کَتھ جایہِ ترٛٲوتھم لر، مےٚ با پھُٹُم کمر، ہو بایا با۔ کٔرِتھ سلام حضرتس عرض کوٚرنس، کٔرِتھ سلام۔ چھِو دَپان کَس کَشم؟ دَپان یہِ لشکر یُس زَن در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان اَمہِ لشکر ہُنٛد بادشاہ اوس اکھ نصرانی۔ دَپان یانہِ تشریف نیوٗکھ مسجد اندر، یانہِ ژاے در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان پنٕنۍ مطالبہٕ ترٛاوان برونٛٹھ کنہِ جناب پیغمبرس۔ اما ونان کیٛاہ چھِس؟ أسۍ چھِ 70,000 اولادِ آد آے منٛگنہِ داد ژھٔنٛڈِتھ۔ درمانو پٔتۍ وایہِ دادس کٔرِوَے سٲنِس دردس۔ ؤنۍزیو حض ایمانو ہو، سپنو مُلٲزِم، بیٚیہِ مُسلمان اَنو۔ خۄدا تھٲینو قبوٗل۔ وۄنۍ یُتھ گوٚو تہٕ تیُتھ، اما بہٕ وَنہٕ پانے۔ سپنو مُلٲزِم، بیٚیہِ مُسلمان اَنو۔ ییٚمہِ ساتہٕ یہِ لشکر نزدیٖک وٲژ جناب پیغمبرس، دپان پنٕنۍ مطالبہٕ ییٚمہِ ساتہٕ برونٛٹھ کُن ترٲیِکھ، دوٚپہس، یا رسول صلی اللہ علیہ وآلہ وسلم، اگر ژٕ سٲنۍ مشکلات آسان کٔرِتھ، أسۍ انو چٲنِس ایٖمانس پٮ۪ٹھ ایٖمان، أسۍ تہِ پرو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ۔ علی ولی اللہ رسول اللہ صلی اللہ علیہ وآلہ وسلم وخلیفتہ بلا الصلوات۔ اللهم صل على محمد وآل۔ اللهم ییٚمہِ ساتہٕ مُشکِلاتن ہُنٛد ناو بوٗز سٲنۍ ٹٲٹھۍ نبیَن، دَپان، یانۍ ناو بوٗزُکھ مُشکِلاتن ہُنٛد، تانۍ کُس آو سٲنِس پیغمبرس تہِ یاد یُس تمام مُشکِلات آسان چھُ کران۔ دَپان، پیغمبرس تہِ پیوٚو یاد جناب امیر المومنین علیہ السلام۔ الہی خداوندا، یتھ مجلس منٛز کٲنٛسہِ مُشکِل، کینٛژھو التماس کوٚرمُت، کینٛژھو مُشکِل درپیش آمُت۔ الہی خداوندا، شفیع چھُ یِہوٚے مُشکِل کُشا امیر المومنین علیہ السلام۔ سارنٕے کَرُکھ مُشکِل آسان۔ آمین۔ حاضریٖنن ہٕنٛدۍ مُشکِلات کَر آسان۔ آمین۔ دَپان، ییٚمہِ ساتہٕ مُشکِلن ہُنٛد ناو آو، دَپان، جناب پیغمبرن تہِ لوے ناد۔ اما کمہِ حالہٕ ونان یہِ صاحبِ کلام، کمہِ انداز أمۍ تہِ بیان کوٚرمُت۔ حضرتن انو ناد علی صاحب ذوالفقار۔ پرٛٮ۪تھ دردُک چارو، سُہ چھُ پرٛٮ۪تھ دردُک۔ حضرتن انو ناد علی صاحب ذوالفقار۔ سُہ چھُ پرٛٮ۪تھ دردُک۔ اَسہِ تہِ کانٛہہ مُصیٖبت یِوان، أسۍ تہِ ناد لایان أمۍ سٕنٛدِس۔ سُہ چھُ پرٛٮ۪تھ دردُک۔ سُہ چھُ پرٛٮ۪تھ دردُک۔ دردُک۔ پرٛٮ۪تھ دردُک۔ مشتاق صٲب، اوس اکھ صلوات۔ ییٚمہِ ساتہٕ ناد لٲیِکھ علی مرتضیٰ علیہ الصلوۃ والسلامس، ییٚمہِ حالہٕ آیہِ علی مرتضیٰ علیہ الصلوۃ والسلام، یہِ ؤنۍزیو حض پان الوان۔ آو لاران۔ جوان مردے۔ دپان تانۍ آیہِ لاران لاران۔ دپان ییٚمہِ ساتہٕ مسجدِ اندر تشریف اوٚنُکھ، دپان ییٚمہِ ساتہٕ أمِس نصرانی کِس بادشاہ سٲنِس مولاہس پٮ۪ٹھ نظر پیٚیہِ، دپان یان أمۍ سُنٛد قد و قامت وٕچھُن، تانۍ دوٚپُن یہِ گژھِ سُے شخص آسُن یُس میون مُشکل آسان کرِ۔ دپان ییٚمہِ ساتہٕ امیٖرس نِش ووت، اما کمہِ حالہٕ ووت یہِ نصرانیُک بادشاہ سٲنِس امیٖرس نِش؟ شاہس رٔٹۍ دامان۔ پنٕنۍ فردوس پران درودے۔ پنٕنۍ۔ امیر المومنین علیہ الصلوۃ والسلام دپان پننہِ بولہِ منٛز پنٕنۍ کلمات چھُ کیٛاہ تام پران، پننہِ بولہِ چھُ امیرس نِش پنٕنۍ دٲدۍ باوان۔ اما أمِس کیٛاہ پیش آمُت؟ أمِس نصرانی کِس بادشاہس کیٛاہ پیش آمُت؟ دوٚپنس، یا شاہ، او یا۔ پیش۔ امیرس نِش باوان یہِ بٲے زوٗن۔ اما کمہِ اندازٕ باوان؟ یا شاہ بوے زانہِ باوان حضرت امیرس نِش۔ دپان، امیر المومنین لوٚگ زار زار ودنہِ۔ شاید ما پیوس یاد جناب حسین بوے۔ کربلا۔ بیٚیہِ کرنم پننٮ۪ن شام، گوٚبرن تمام۔ دپان زار زار لوٚگ ودنہِ امیر المومنین۔ دپان زار زار ییٚمہِ ساتہٕ لوٚگ ودنہِ۔ دپان ییٚمہِ ساتہٕ کربلا یاد آو، دپان ییٚمہِ صاحبِ کلامن تہِ کلام ژوٚٹمُت۔ اما أمۍ تہِ وُچھ دۄہے روزان یاد جناب حسین علیہ الصلوۃ والسلام۔ معٲفی دِنۍ مرثی چھُس سٹان۔ صاحبِ کلام ونان، اما امام حسین بٲے تاج پروردے۔ ییٚمہِ ساتہٕ دست ییٚلہِ لوو بوے عباس پہلوان، تٔمۍ مظلوم فوج گوٚو سر کرنے۔ ییٚمہِ ساتہٕ درٛایو جناب حسین بٲیِس پتہٕ پتہٕ، دپان ییٚمہِ ساتہٕ جناب عباس پیوٚو، جناب حسینن صدا لویُس، ژےٚ کتھ جایہِ ترٛٲوتھم یار؟ بایہِ، مےٚ ہوا پھُٹُم کمر۔ او بایہِ عباسے، وُنہِ روٗدسَے بہٕ تنہا۔ دپان ییٚمہِ ساتہٕ ژےٚ کتھ جایہِ ترٛٲوتھم لار، مےٚ ہوا پھُٹُم کمر، او بایہِ عباس۔ دپان ییٚمہِ ساتہٕ تنہا گوٚو مظلوٗمِ کربلا۔ دپان ییٚمہِ ساتہٕ جناب حسینس۔ دپان ییٚمہِ ساتہٕ جناب حسین تہِ زیر اوٚن۔ سیٖنہٕ پٮ۪ٹھٕ بر زٔمیٖن تہِ آو نہٕ۔ نیزن پٮ۪ٹھ روٗد جناب حسین۔ دپان ییٚمہِ ساتہٕ خیمن نار تہِ گوٚنُن۔ ییٚمہِ ساتہٕ اہلِ بیت رسول آیہِ پکناونہٕ۔ اما آز چھُ مےٚ دۄہ امام موسیٰ کاظم علیہ السلام۔ دپان، أمۍ سٕے امام موسیٰ کاظم علیہ الصلوۃ والسلام ٲس اکھ کوٗر، ییٚمِس ونان چھِ دوٚیِم زینب کُبریٰ۔ أمِس دِمو آز تسلی، أمِس ما گژھِ ملال؟ أسۍ دپوس، یا معصومہ، ژٕ کر پننہِ بٔچ دٔتۍ کُن نظر جناب زینبس کُن۔ سۄ کِتھ کٔنۍ چھِ؟ تِکیازِ ییٚمِس معصومس تہِ پیوٚو نا وٕچھُن، أمِس پیوٚو بٲے دود تہِ وٕچھُن، بابہٕ سُنٛد دود تہِ وٕچھُن، رضا سُنٛد دود تہِ وٕچھُن۔ أمِس پیوٚو امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ یہِ معصوم تہِ وٲژ نہٕ۔ نہ وٲژ پننِس بابس نِش، نہ وٲژ پننِس مٲلِس۔ اما دپوس تسلی رب جناب زینبس نِش، تِکیازِ تواریخن چھُ أمِس تہِ دیُتمُت لقب دوٚیِم زینب کبریٰ، تِکیازِ أمۍ تہِ وُچھ مُصیبت سٮ۪ٹھاہ۔ اما أسۍ کُس تسلی دِموس، أسۍ کُس تسلی دِموس؟ دپوس یا زینبا، ییٚمہِ ساتہٕ وٲژ چٲنۍ بٔچ یَتھ دربارِ یزیدس۔ مےٚ کوٚر گۄڈَے عرض مرثی، مرثی چھُ ناو دیوٲنی عدالت۔ ییٚمہِ ساتہٕ ژایہِ جناب زینب اَتھ ظُلمٕچ عدالتہِ منٛز۔ ییٚمہِ ساتہٕ پامہٕ پامہٕ ٲسۍ کران جناب زینبس۔ اما ییٚمہِ ساتہٕ جناب زینب ژایہِ، دپان جناب زینب ٲس وُنہِ دِوان۔